دوٚپمَے ہا کورے، دوٚپمَے مےٚ چھُ سٮ۪ٹھاہ کَلہٕ دود، بوزتھا۔ بہٕ تھٔچِسَے واریاہ زیادٕ صُبحٲے پٮ۪ٹھ۔ بہٕ کَرَے کٲم، بہٕ ترٛاوَے تانٮ۪تھ کَلہٕ، مےٚ تہِ گژھِ نیٚنٛدرِ گھنٹہٕ کھنٛڈ آرام، گھنٹہٕ کھنٛڈ کَرٕ بہٕ تہٕ مےٚ تہِ گژھِ فرق یَتھ کَلَس، تھوڑا بہت میلٮ۪م راحت ہِش۔ بوزتھا، لَگہِ بَلاے۔ مگر میٛٲنۍ کَتھ تھٲیزِ یاد، ژےٚ چھُے مےٚ سخت منع تھوٚمُت کٔرِتھ زِ نٮ۪بر کُن نیرزِ نہٕ کِہیٖنۍ نہٕ، کیٛازِکہِ أسۍ چھِ جنٛگلَس نزدیٖک بسان، بوزان چھَکھا؟ تہٕ بہٕ اَژَے اَندَر تہٕ بیٚہہ ژٕ تہِ پنٛنِس کَمرَس منٛز۔ بہٕ کَرَے تانٮ۪تھ نیٚنٛدرِ گھنٹہٕ کھنٛڈ، یُتھُے مےٚ باسہِ مےٚ گٔے فرق، تیُتھُے وۄتھو، پَتہٕ کھٮ۪مو بَتہٕ پھوٚلہ۔ بوزتھا، راتھ تہِ ہیٚژٕن وۄنۍ واتٕنۍ۔ بوزتھا، تُل، تُل نیر اَژ پنٛنِس کَمرَس منٛز، دروازَس تھٲیزِ أنٛدٕرۍ کِنۍ ہانکل۔ دوٚپمو حظ موسی جی، بہٕ نہ حظ چھَس نہٕ آز تامَتھ درٛامُت تُہٕنٛدِ اِجازتہٕ بغٲر اَکھ قدم تہِ ییٚمہِ گَرٕ منٛز نٮ۪بَر۔ بہٕ کَتہِ حظ نیرٕ وۄنۍ آز تُہٕنٛدِ اِجازتہٕ بغٲر؟ مہ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ تہِ، أژِو تُہۍ اَندَر۔ بہٕ تہِ اَژٕ ییٚکیٛاہ پنٛنِس کَمرَس منٛز تہٕ بہٕ تھاوٕ نیٚبرِمِس دروازَس ہانکل دِتھ۔ بوٗزوا؟ نیٖرِو، کٔرِو آرام گھنٹہٕ کھنٛڈ۔ پَتہٕ کھٮ۪مو بَتہٕ پھوٚل تہٕ شۄنٛگو۔ بوٗزوا؟ پَتہٕ کَرو آرام اَصٕل پٲٹھۍ۔ آز مِلیو مےٚ موقعہٕ۔ زانٛہہ تہِ اوسُم نہٕ موقعہٕ مِلان۔ دۄہَے ٲسٕس دَپان، مےٚ گوٚژھ کانٛہہ موقعہٕ مِلُن، بہٕ نیرٕ ہا ییٚمہِ گَرٕ منٛز نٮ۪بَر، بہٕ وٕچھِ ہا نیٚبرٕ چھُ کیٛاہ۔ بَس چھُم ییٚمہِ دارِ کِنۍ یِوان یہِ جنٛگل أتھۍ، بیٚیہِ نہٕ کِہیٖنۍ نہٕ۔ بہٕ چھَس آمٕژ پَسار۔ آز نیرٕ بہٕ نٮ۪بَر، آز گژھِ نہٕ میٛانہِ ماسہِ شَکھ تہِ کِہیٖنۍ۔ بہٕ یِمہٕ جلدی واپَس، بہٕ وٕچھِ ٲخٕر دٔلیٖلَے چھِ تہٕ چھِ کیٛاہ۔ اگر مےٚ کانٛہہ نفرا گوٚو اورٕ نظر، بہٕ کَرٕ تٔمِس سۭتۍ کَتھ، بہٕ پرٛژھٕ تٔمِس زِ میٛٲنِس مٲلِس ماجہِ مُتعلِق۔ توتہِ لَگٮ۪م کینٛہہ نَتہٕ کینٛہہ پَے، اِنشاء اللہ، اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ۔ تَے پٔری، دوٚپمَے ژٕ درٛایکھا آز نٮ۪بر؟ بہٕ ٲسَے ژےٚ پرٛاران برابر 18 ؤرِین، یوٚتامَتھ ژٕ بٔڑ گٔیَکھ۔ بچپنہٕ پٮ۪ٹھَے زانَتھ ژٕ بہٕ۔ بہٕ ٲسَے ژےٚ پرٛاران آسان دۄہَے، ژٕ کر نیرَکھ اَمہِ گَرٕ منٛز نٮ۪بر، مگر ژےٚ ٲسٕے سۄ بٔڑ بچاوان ہمیشہِ۔ آز چھَنہٕ پَیی، آز چھُ مےٚ باسان میون قٕسمت واریاہ زیادٕ اَصٕل تہٕ مےٚ دِوان ساتھ میون قٕسمت۔ آز پھساوَتھ جالَس منٛز تہٕ نِمَتھ پنٛنِس کھنٛڈرَس منٛز۔ تٔتھی پَرَے ژےٚ بہٕ جادوٗ تہٕ کَرَتھ پنٛنِس وَشَس منٛز۔ آز ترٛاوَتھ نہٕ کینٛہہ، آز مِلیو مےٚ موقعہٕ۔ تَے میٛٲنۍ کورِ لٔج سا بَلاے۔ آز ہاے پیٚیَمَکھ بٕتھِ۔ ژےٚ چھے ہے پَے مےٚ کوٗتاہ پھیران اوسُے چون۔ نَے اَسہِ چھا چون کَمٕے لول۔ نَے ژٕ ہاے کٔرہَکھ اَسہِ نِش جُدا، بوٗزتھا؟ تَمہِ میٛانہِ بیٚنہِ ہاے کٔرٕکھ ژٕ اَسہِ نِش جُدا، سانہِ ساروی کھۄتہٕ بٔڑ یۄس بیٚنہِ چھِ۔ چٲنۍ یۄس زَن موج ٲس نا، سۄ ہاے ٲس اَسہِ لۄکٕٹ بیٚنہِ، بِچٲر ٲس واریاہ اَصٕل۔ دوٚپمَے سانہِ بَجہِ بیٚنہِ ہاے، یۄس ژےٚ ماس چھے نا، یۄس ژےٚ وَنان چھے بہٕ چھسے ماس، تٔمۍ ہاے چھِ ژےٚ نِش واریاہ کینٛہہ چھُپومُت، واریاہ کَتھٕ چھُپایمَژٕ۔ تٔمۍ نَے چھُے نہٕ ژےٚ کِہیٖنۍ تہِ ووٚنمُت۔ نہ حظ، نہ حظ، آنٹی جی، بہٕ نہ حظ زانو نہٕ تہِ کِہیٖنۍ تہِ۔ مےٚ نہ حظ چھَنہٕ پَیی۔ بہٕ حظ ٲسٕس یَپٲرۍ جنٛگلہٕ کِنۍ نَژان، مےٚ حظ رٲوٕم وَتھٕے۔ بہٕ چھَس گۄڈٕنِچ لَٹہِ درٛامٕژ جنٛگل کُن، مےٚ ٲس نہٕ پَیی، بہٕ چھَس نہٕ زانٛہہ درٛامٕژ گَرِ نٮ۪بَر کِہیٖنۍ نہٕ۔ مےٚ چھَنہٕ پَیی تُہۍ کیٛاہ، تُہۍ وٲتوا مےٚ پٔزی ماس کِنہٕ کِہیٖنۍ نہٕ۔ مےٚ چھُنہٕ تٔمۍ ووٚنمُت پنٛنہِ ماسہِ کِہیٖنۍ۔ تُہۍ چھِو تٔمِس بیٚنہِ، تُہۍ کیٛازِ ٲسِو نہٕ زانٛہہ سون یِوان؟ اگر تُہۍ تٔمِس بیٚنہِ چھِو، تُہۍ ٲسِو نا تور یِوان۔ مےٚ ہٲیتو پنٛنہِ گَرٕچ وَتھ، بَس بہٕ گژھٕ ہا گَرٕ۔ مےٚ چھُنہٕ بیٚیہِ کِہیٖنۍ پَے، بہٕ گژھٕ پَنُن گَرٕ، مےٚ ہٲیتو وَتھ پَنٕنۍ بَس۔ دوٚپمَے کوٗری، یہِ ہاے چھُ جنٛگل، جنٛگل، بوٗزتھا؟ یَتھ منٛز یُس کانٛہہ اَنجان آو نا، تٔمِس نَے چھَنہٕ پَتہٕ دُبارٕ یِوان وَتھی وَنہِ، بوٗزتھا؟ یَتھ ہَے گوٚژھ کانٛہہ آسُن زٲنۍ کار سۭتۍ۔ بہٕ چھَسَے ژےٚ پَنٕنۍ ماس، وٕنکٮ۪س ووتُے شام وقت، ژٕ پَکھ مےٚ سۭتۍ میون گَرٕ، بہٕ کھیٛاناوَتھ آز پنٛنیو اَتھو سۭتۍ ژٕ بَتہٕ پھوٚل، بوٗزتھا؟ مےٚ چھُے چون واریاہ زیادٕ پھیران، بوٗزتھا؟ پَکھ، پَکھ، ماستُر بوے تہِ چھُے گَرِ پیٛاران۔ سُہ اوس مےٚ دۄہَے وَنان زِ میٛٲنۍ ماستٕر بیٚنہِ کَر یی تہٕ بہٕ وٕچھِ ہان تہٕ بہٕ گِنٛدٕ ہا تٔمِس سۭتۍ۔ دوٚپمَے، ژٕ کَر کٲم، ژٕ پَکھ وٕنکٮ۪س مےٚ سۭتۍ، وٕنکٮ۪س ووتُے شام وقت، وٕنکٮ۪س ہٮ۪کَکھ نہٕ اور گٔژھِتھ تہٕ بِلکُل تہِ کِہیٖنۍ نہٕ۔ اورَے چھِ جنٛگلی جانوَر، تِمَے کھٮ۪نَے چٲری۔ صُبحن یِمَے بہٕ پانَے سۭتۍ ژےٚ گَرٕ، پنٛنہِ تٔمِس ماسہِ نِش یِمَے بہٕ پانَے سۭتۍ۔ ہاے افسوس، ہاے افسوس، ہاے میانہِ خۄدایا، یہِ کُس تاوَن چھُ پیوٚمُت؟ مےٚ ژھٲنٛڈ پرٛٮ۪تھ کُنہِ جایہِ سۄ کوٗر، زَنہ یہِ چھیی نہٕ۔ ہاے افسوس، وۄنۍ گٔژھ نہٕ کٲنٛسہِ رانٛٹسہِ ہِنٛدٮ۪ن اَتھَن منٛز لَگٕنۍ۔ مےٚ تھٲیِس آز تانٮ۪تھ حفاظت کٔرِتھ۔ مےٚ ٲس پَے کُنہِ نَتہٕ کُنہِ دۄہ سَپدِ یہِ واقعہٕ۔ وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ کیٛاہ وَنہٕ بہٕ تُہٕنٛدِس مٲلِس؟ وۄنۍ کُس جواب دِمہٕ بہٕ تُہٕنٛدِس مٲلِس؟ ہاے میانہِ خۄدایا، مےٚ باسان بہٕ کَرَے کٲم، بہٕ دِمَے جنٛگلَس نظر۔ اگر مِلے یِم کُنہِ جایہِ تہٕ ٹھیٖک، نَتہٕ گژھَے بہٕ ڈایریکٹ تُہٕنٛدِس مٲلِس نِش، نَتہٕ وَسَے بہٕ تَل پَتہٕ تَل۔ تہٕ بہٕ گژھے تُہٕنٛدِس مٲلِس نِش تہٕ بہٕ وَنہٕ تٔمِس، دَپَس، سٲنۍ یۄس زَن پٔری چھِ، سۄ گٔے غٲب، سۄ گٔے غٲب۔ مےٚ چھَم آز وۄنۍ خجالت رَٹٕنۍ۔ بہٕ چھَس دَپان، بہٕ کیٛاہ کَرٕ؟ تٔمۍ سٕنٛز ذِمہٕ دٲری رَٹے تَمہِ ساتَن مےٚ، مگر وۄنۍ گٔژھ نہٕ تٔمِس کُنہِ چیٖزٕچ پَتہ لَگٕنۍ۔ اے خاتوٗن، آز کِتھ کٲٹھۍ چھُو تُہۍ یَتھ تَل پَتالَس کُن لٔگۍمٕتۍ؟ خٲرٕے چھا؟ میٛٲنۍ یۄس زَن اَمانَت ٲس، سۄ چھا وارٕ وَتہِ تۄہہِ نِش کِنہٕ کِہیٖنۍ نہٕ؟ ہا؟ آز کِتھ کٲٹھۍ آیوٕ تُہۍ یَتھ تَل پَتالَس کُن 18 ؤری بعد؟ تُہۍ نے 18 ؤرِیَن آیوٕ نہٕ یِکُن کِہیٖنۍ۔ یۄس مےٚ تۄہہِ اَمانَت دِژٲمو، سۄ چھا صحت و سلامتٕے؟ ہا؟ تَل پَتال کے بادشاہ، تُہۍ چھِو ییٚمہِ تَل پَتالٕکۍ بادشاہ، تُہۍ چھِو ییٚمہِ چہِ سلطنت پٮ۪ٹھ حکوٗمت کران، تہٕ یہِ سلطنت چھِ تۄہے ماتحت۔ مگر مےٚ حظ سپدے اکھ غلطی، مےٚ حظ کریٚیَم 18 ؤرِیَن تُہٕنٛزِ کورِ حظ کریٚیہِ مےٚ 18 ؤرِیَن حفاظت، مگر مےٚ حظ ترٛایوم کلہٕ 2 مِنٹَن، بہٕ حظ شۄنٛجیوس، مےٚ حظ دَپیوم تٔمِس، دوٚپمَس، دروازَس تھٲیزِ چِٹھِ کِنۍ تہٕ بِہزِ پَتھر۔ مگر سۄ حظ ٲس ژٔجمٕژ، سۄ حظ ٲس درٛامٕژ جنٛگلَس کُن۔ مےٚ حظ ژھٲنٛڈٕم سٲرسٕے جنٛگلَس، مگر سۄ نہ حظ گٔیَم نہٕ کُنہِ تہِ نظرِ۔ بہٕ حظ چھَس وۄنۍ گابرِتھ، جنٛگلَس منٛز حظ چھِ سۄ ڈٲن تہِ روزان۔ تۄہہِ حظ چھو پَیی سۄ رانٛٹَس، سۄ چھِ وٕنہِ تہِ جنٛگلَس منٛز نَژان تٔمِس پنٛنِس نیٚچوِس سۭتۍ۔ بہٕ حظ چھَس دَپان، سۄ گٔژھ نہٕ تٔمۍ سٕنٛدٮ۪ن اَتھَن منٛز لَگٕنۍ۔ کیٛاہ؟ ییٖژاہ بٔڑ غلطی سپدییا تۄہہِ سۭتۍ؟ تۄہہِ ہیٚچوَن نہٕ، اکھ پٔری ہیٚچوَن نہٕ تۄہہِ پننِس قابوٗوَس منٛز تھٲیِتھ بِلکُل تہِ کِہیٖنۍ۔ مےٚ ٲس پَے، مےٚ ٲسٕم پَے زِ ییٚمہِ شہرُک تہٕ تَمہِ اِنسانَن ہٕنٛدٮ۪ن شہرکٮ۪ن ہُنٛد ہیٚکہِ نہٕ مِل سپدِتھ زٕہٕنۍ تہِ۔ اَوَے حظ آمَے نہٕ ژےٚ تَمہِ ساتَن مےٚ پَنٕنۍ کوٗر دِتھ کِہیٖنۍ۔ مےٚ چھِ پَے تَمہِ ساتَن کیٛاہ واقعہٕ سپدیو۔ یۄس زَن میٛٲنۍ خانٛدارِنۍ ٲس، سۄ تہِ آیہِ مارٕ کرنہٕ، سۄ تہِ آیہِ مارٕ کرنہٕ۔ بس ٲس وۄنۍ سٲنۍ نِشٲنی، سۄے ٲس سۄ پٔری سٲنۍ، سۄ کوٗر۔ مگر تۄہہِ ہیٚچوٕ نہٕ تٔمۍ سٕنٛز تہِ حفاظت کٔرِتھ کِہیٖنۍ تہِ۔ ؤنِو وۄنۍ، اَمیُک سزا کیٛاہ دِمو بہٕ تۄہہِ؟ بس ٲس مےٚ تٔمِس پننہِ خانٛدارنہِ ہٕنٛز سۄے اکھ نِشٲنی، سۄے اکھ پٔری ٲس مےٚ۔ وۄنۍ نیرو أسۍ سٲری ژھانٛڈنہِ۔ وۄنۍ کرٕ بہٕ سٲلِم دُنیاہَس پھیرٕ، بہٕ ژھانٛڈٕ۔